موج، سۄ حظ ٲس واریاہ ٹِک ٹاک بَناوان۔ السلام علیکم دوستو، امید چھِ تُہۍ سٲری دوست ٲسِو ٹھیٖک۔ دوستو، یُس یہِ ٹِک ٹاک گٔرل کۄپوارِ چھِ ٲس درٛامٕژ سکوٗل، سۄ کٔرٕکھ وَتی غٲب۔ أڑۍ چھِ وَنان سۄ کٔرٕکھ کِڈنیپ، أڑۍ چھِ وَنان کیٛاہ تام۔ تۄہہِ آسِوٕ واریاہ ویٖڈیو وٕچھمٕتۍ یوٗٹیوٗبَس پٮ۪ٹھ، فیس بُکَس پٮ۪ٹھ، مگر بہٕ وَنو سٲری اصلیت۔ اصلیت کیٛاہ چھِ؟ گۄڈٕنیتھ وٕچھِو تُہۍ ویٖڈیو کِلِپ أمۍ سٕنٛز ماجہِ ہٕنٛز، پَتہٕ کَرو أسۍ اَتھ مُتعلِق برٛونٛہہ کُن کَتھ۔ تَس حظ چھُ ناو محبوبہ، پَران حظ ٲس کٔہمہِ، دَپان بہٕ گژھٕ سکوٗل۔ تَمہِ ساتہٕ نہ حظ چھُنہٕ کینٛہہ، تَس حظ چھِ وَنان ہُتھ کَنۍ خوشی خوشی۔ سُہ نہ حظ چھُنہٕ تَمہِ وقتہٕ پٮ۪ٹھ کُنی۔ بہٕ حظ چھَس کَران ڈی سی صٲبَس، تھانَس، تَمامَن اپیٖل، اگر کُنہِ جایہِ میٛٲنۍ کوٗر مےٚ دِیِو ژھٲنٛڈِتھ، بہٕ چھَس اَکھ مُسافِر، اَسہِ چھَنہٕ کانٛہہ سہارَے۔ سُہ حظ کَران اَمی خٲطرٕ، سُہ چھِ مےٚ زٔٹ کوٗر، سُہ چھِ مےٚ رَچہِ تہٕ دَچہِ گٔے۔ تۄہہِ کٔژ بَچہِ چھِو سٲری؟ اَسہِ حظ چھِ پانٛژھ بَچہِ، اَسہِ حظ چھِ کورِ ژور، سُہ حظ چھِ زٔٹِچ، نیٚچو تہِ تہٕ کوٗر تہِ چھَس وٕنۍ۔ مےٚ کیٛاہ گوٚو؟ مےٚ کوٚت گٔے پَنٕنۍ کوٗر؟ سۄ ٲسٕم کَمایہِ کُل، وۄنۍ کُس کَمایم، وۄنۍ کُس پیٚترایم، کٲنٛسہِ چھِ حظ پَتہ وۄنۍ پانَس سۭتۍ۔ لُکھ حظ آیَس وَننہِ بۄدکٔشی، دَپیٛا ٹِک ٹاک مہٕ بَناو کینٛہہ۔ مےٚ دوٚپمَس بَناو، بہٕ چھَس أتھۍ سۭتۍ، پان مہٕ مار۔ اَسہِ چھُ ناو عبدُل مجیٖد خان۔ کیٛاہ وٲتۍ أمِس لٔڑکی؟ بہٕ اوسُس فادر۔ یہِ کٔژِ بجہِ چھِ گرِ درٛامٕژ اورٕ؟ یہِ حظ گٔے 2:10 درٛاے۔ سکوٗل درٛاے، دوٚپُن بہٕ گژھٕ سکوٗل 2:10۔ تَمہِ پَتہٕ کوٚروٕ تۄہہِ کُنہِ جایہِ گٔرُن؟ یہِ حظ چھُ تھوڑا سٲرسٕے، یہِ حظ اَنہِ اَتھِ کُن۔ اہن حظ، مےٚ حظ چھُ خانٛدر۔ ایس پی صٲب، ڈی سی صٲب اپیٖل کَران، سارنٕے حظ اپیٖل کَران، یہِ حظ گژھِ یَلہٕ گژھُن۔ نہ حظ، اَسہِ چھُ شک اَسہِ کٲنٛسہِ پٮ۪ٹھ، کینٛہہ خوٗن اوس تَتھ سۭتۍ۔ دھمکی آمٕژ کٲنٛسہِ ہِنٛدِ طرفہٕ یا کانٛہہ معاملہٕ؟ سُہ حظ آسہِ تٔتھۍ پَتہ۔ سُہ حظ آسہِ تٔتھۍ پَتہ، خوٗن۔ سُہ حظ چھِ تمام تھاوان ریکارڈ کٔرِتھ میٛٲنۍ کوٗر۔ تَس حظ چھِ سٲرٕے ریکارڈِنٛگ میٛانہِ راجہِ کورِ وٲے۔ سُہ حظ کَرِ ہے نہٕ یہِ کینٛہہ، وٕچھِو حظ سٲنۍ مُصیٖبت تہٕ حال۔ بیٛاکھ کیٛاہ حظ وَنہِ وٕنکیٚنَس؟ تہٕ حظ دَپان ژٕ میٛٲنۍ کوٗری، بہٕ پَکناوٕ پَنُن گَرٕ پانَے۔ ریکارڈ سٲرٕے آسان ریکارڈ۔ آدھار کارڈ، بینک کاپی تہٕ اوس اَسہِ سۭتۍ، بیٚیہِ فون، بیٚیہِ بیگَس منٛز اَکھ فوٹو، بیٚیہِ کاپی زٕ بیگَس منٛز۔ تَمہِ پَتہٕ کانٛہہ فون تۄہہِ واپَس کُنہِ نمبرٕ پٮ۪ٹھ یا کانٛہہ؟ اَکھ سُچ آف، سُچ آف۔ تَتھ منٛز سُچ آف۔ یہِ چھُ درٛامُت ژٔنٛدٕروارِ دۄہ گَرِ۔ اَہَن حظ، آ۔ تۄہہِ کیٛاہ ووٚنوٕ یِژ پھِرِ یہِ درٛاے؟ کیٛاہ حظ؟ کیٛاہ حظ؟ یِژ پھِرِ یہِ سکوٗل درٛاے، تۄہہِ کیٛاہ ووٚنوٕ؟ کہِ أمۍ ووٚن مےٚ، پاپا رۄپیہِ 20 دِ۔ مےٚ چھِنہٕ رۄپیہِ 20 کینٛہہ۔ پاپا رۄپیہِ 20 چھِنہٕ کینٛہہ۔ مےٚ دِ رۄپیہِ 20 تَس کینٛہہ۔ مےٚ آسہٕ نہٕ رۄپیہِ 20 چَندَس کینٛہہ، مےٚ دِ رۄپیہِ 20 کوٗتاہ بہٕ آسہٕ۔ رۄپیہِ 20 آسہٕ مےٚ کیٛاہ رۄپیہِ 20 تَتھ بہٕ اوسُس پریشان۔ ڈی سی صٲب، ایس پی صٲب، تمام یِم نِمو أسۍ ژٕ وَن گژھِ بہٕ اوسُس غریٖب۔ 5 رۄپیہِ اوسُس دِوان۔ کورِ عیال، کورِ عیال، کورِ عیال چھُ مےٚ بس۔ پُلیٖس سٹیشنَس منٛز ترٛووُ رِپورٹ؟ اہن حظ، پُلیٖس، اَسہِ حظ ترٛوو، پُلیٖس چھُ رِپورٹ۔ اہن حظ، آ، تھانَس حظ ترٛوو اَسہِ رِپورٹ صُبحٲے۔ اچھا، یہِ پارِ منٛز ٲس بِہِتھ، یَتھ پارِ منٛز۔ پننِس مٲلۍ سٕنٛدی خٲطرٕ یہِ کران وٲے۔ دَپان ٲس، ییٚتی کَرٮ۪م گورمٮ۪نٛٹ مدد، پَکناوَکھ نہٕ بہٕ بیٚیہِ وٲے وٲے۔ اَمہِ برونٛٹھ تَس کانٛہہ فون آمُت یا تۄہہِ کانٛہہ اَتا پَتا اَتھ بارَس منٛز؟ ہے نہ حظ۔ ہے، تٔمۍ سا حظ چھُ موبایل، پَتہٕ گوٚو سُچ آف۔ شامَن کٔر نہٕ حظ کیٚمہِ تام کال۔ پَتہٕ نہٕ حظ چھَنہٕ مےٚ پَتہ وٲے۔ پَتہٕ کِہیٖنۍ ژھَل کوٚر میٛانہِ خوشبوٗوَس۔ ژھَل کٔرِتھ نیر کٲنٛسہِ، یہِ چھَنہٕ پَتہ کینٛہہ۔ اہن حظ، یہِ گژھِ نیر تٔتی کَتھ۔ أمِس تۄہہِ کیٛاہ گژھِ؟ ایس پی صٲبَس، ڈی سی صٲبَس، تمامَن حظ گژھِ۔ خۄداے سٕنٛدِ خٲطرٕ چھِ أسۍ اپیٖل کران۔ خۄدایَس حوالہٕ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کلپ، اَتھ منٛز چھِ أمۍ سٕنٛز مٲج وَنان، یہِ چھِ وَنان، مےٚ دیُت أمِس اِجازت ژٕ بَناو ٹِک ٹاک ویٖڈیو، کیٛازِکہِ یِم چھِ ٲسمٕتۍ واریاہ غریٖب۔ سُہ چھِ ٲسمٕژ بَناوان ٹِک ٹاک ویٖڈیو، پَتہٕ چھِ ٲسمٕتۍ تِم 10 کینٛہہ پونٛسہٕ یِوان یِمَن، تٔمِس سۭتۍ چھُ اوسمُت یِہُنٛد گَرٕ بار پَکان۔ دوستو، بیٚیہِ چھِ وَنان اَتھ منٛز میٛٲنۍ کوٗر ٲس ییٚتہِ وَنان کہِ اگر میٛٲنۍ ویٖڈیو گٔے وایرل، مےٚ ما میلہِ گورمٮ۪نٛٹہٕ طرفہٕ کینٛہہ فاینانشل سپورٹ۔ مٔلِک ناو۔ تُہۍ کَتہِ روزان؟ کلاروٗس لٔشٹیال۔ کلاروٗس لٔشٹیال۔ تُہۍ کیٛاہ وٲتِو أمِس لٔڑکی یُس یہِ أمِس حظ چھُس بہٕ بٕڈِ بب۔ اچھا، تُہۍ کیٛاہ چھِو وَنان وۄنۍ یَژھان؟ أسۍ چھِ یَژھان، أسۍ چھِ گُزٲرِش کَران، یہِ کوٗر گژھِ اَسہِ واپَس یِنۍ۔ اگر کٲنٛسہِ اَتھِ چھِ، خۄداے سٕنٛدِ خٲطرٕ دِیِن اَسہِ أمِس پنٛنہِ بٔچی واپَس۔ بیٚیہِ چھِ أسۍ اپیٖل کَران ڈی سی یَس، ایس پی یَس، أمِس دِیِن اَسہِ واپَس جموں کشمیٖر پُلیٖسَس۔ اگر واپَس۔ مےٚ حظ چھُ ناو عبدالغنی میٖر۔ یُس یہِ لٔڑکی رٲومٕژ، أمِس کیٛاہ وٲتِو تُہۍ؟ أمِس حظ واتو أسۍ ہمساے۔ تُہۍ کیٛاہ چھِو یَژھان؟ أسۍ حظ چھِ یَژھان بَس ایس پی صٲبَس، ڈی سی صٲبَس، کہِ تِم کَرن اَسہِ اَتھ منٛز تعاوُن، لٔڑکی گژھِ اَسہِ اَتھِ۔ تۄہہِ کیٛاہ باسان، یہِ لٔڑکی کر گٔے غٲب اور کِتھ پٲٹھۍ گٔے، کانٛہہ اَتھ بارَس منٛز کانٛہہ؟ مےٚ حظ چھُ وٕنۍ لَگان یہِ پَتہ، مےٚ نہ حظ چھُنہٕ اَتھ منٛز کانٛہہ مطلب وۄنۍ چھُ ڈی سی صٲبَس، ایس پی صٲبَس گُزٲرِش کران کہِ اَسہِ کٔرِو سا اَتھ منٛز مدد۔ اَہَن حظ، آ، دَپان حظ ییٚتہِ چھُ سکوٗل گٔمٕژ، بہٕ چھَس راتھ 10 بَجہِ۔ ییٚتہِ تُہنٛدِس محلس منٛز چھِ اکھ لڑکی غٲب گٔمٕژ، یُس کہِ 9 بجے 45 مِنٹ چھِ درٛامٕژ گرِ اور تَمہِ پتہٕ چھِنہٕ سۄ واپس آمٕژ کینٛہہ۔ اَتھ بارس منٛز کیٛاہ چھُ تُہۍ زانان؟ مےٚ حظ آو أمۍ سُنٛد مول حظ، بہٕ اوسُس باغس منٛز حظ۔ أمۍ سُنٛد مول آو، تٔمۍ ووٚن مےٚ وٕنکیٚنَس بٲگٮ۪ن۔ بہٕ آس، مطلب، دوٚپُن، "ژےٚ چھِ بُلاوان۔" اَسہِ أمِس دٔلیٖل کیٛاہ چھِ؟ دوٚپُن، "أمِس چھِ لٔڑکی راتھ، سُہ گٔیے سکوٗل، سُہ آیہِ پَتہٕ تورٕ ژٔلِتھ۔" یہِ، سُہ گٔے، مطلب، سُہ تورٕ آیہِ نہٕ کِہیٖنۍ۔ پَتہٕ سۄ ژھانٛجے اَسہِ واریاہَن رِشتہٕ دارَن وِشتہٕ دارَن، سُہ نہ سا چھُنہٕ کُنی۔ تہٕ لوٚگ مےٚ وٕنکیٚنَس حظ پَے۔ اہن حظ، وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ بہٕ حظ چھُس یَژھان کہِ یِمَن، مطلب، سُہ لٔڑکی گژھِ اَتھِ حظ یِنۍ، تہٕ یِمَن سۭتۍ گژھِ ہیٚلٕپ گَژھُن حظ۔ اچھا۔ مطلب، وَدان رِوان چھُم۔ ایس پی صٲبَس، پُلیٖسَس۔ اہن حظ، آ۔ گُزٲرِش کَرٕنۍ؟ تِمَن حظ گُزٲرِش کَران، مطلب، تِم حظ گژھن، مطلب، یِمَن ہیٚلٕپ کَرٕنۍ، مَدَد کَرٕنۍ۔ اہن حظ، یِم چیٖزُک تعاوُن کَرُن۔ تۄہہِ وٕچھِو یِم ویٖڈیو کلِپ، اَتھ منٛز کیٛاہ چھِ وَنان أمۍ سٕنٛدۍ گَرِکۍ، یِم سٲری گامہٕ وٲلۍ، یِم کیٛاہ چھِ اَتھ مُتعلِق وَنان؟ یِم چھِ وَنان، یہِ اوس بَناوان ٹِک ٹاک ویٖڈیو، اَسہِ ٲسۍ أمِس اِجازت دِوان، کیٛازِکہِ یِم ٲسۍ واریاہ غریٖب۔ یِم چھِ وَنان، سۄ ٲس صُبحٲے سکوٗل درٛامٕژ، تورٕ آیہِ نہٕ سۄ واپَس کِہیٖنۍ، سۄ چھِ کٔمۍ تانۍ کِڈنیپ کٔرمٕژ، مگر یہِ چھُنہٕ پوٗرٕ پَتہ کِہیٖنۍ اَتھ مُتعلِق۔ اوترٕ دِژ ٹی آر ایفَن اَکھ سٹیٹمٮ۪نٛٹ، تِمو وَنے کورٮ۪ن last warning, boys and girls، تِمو وَنے یِم تہِ کورِ یا کٔرۍ ٹِک ٹاک بَناوان چھِ یا غلط ویٖڈیو چھِ بَناوان، سوشَل میٖڈیاہَس پٮ۪ٹھ فوٹو چھِ اَپلوڈ کَران، تَمہِ خٲطرٕ چھُ وارن، تِم مہ کٔرِو یہِ کِہیٖنۍ۔ دوستو، اگر کٲنٛسہِ کِڈنیپ آسہِ کٔرمٕژ، تِمَن چھِ یہِ گُزٲرِش کہِ یہِ ترٛٲیِن جلدی یَلہٕ، کیٛازِکہِ یہِ بَنایہِ نہٕ وۄنۍ ٹِک ٹاک ویٖڈیو کِہیٖنۍ۔ باقٕے دوستو، ویٖڈیو پَسنٛد آسہِ آمُت، ویٖڈیو کٔرۍزیو لایِک، بیٚیہِ کٔرۍزیو چَنَل میٛٲنۍ سَبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، خۄدا حافظ۔